چینلن پٮ۪ٹھ تہِ اَمہِ پتہٕ اپلوڈ کوٚرمُت۔ تۄہہِ سارنٕے مومنیٖنن ہُنٛد شُکریہ، یِمو خواتیٖنو برداشت کوٚر ییٚتہِ نَسن میٲنۍ یِم طٲلبہِ علمانہ کتھٕ بوزنہِ، یا کُنہِ ساتہٕ اوس ژٮ۪ل تہِ آسان ییٚتہِ، خاص کر ترٛیٚیِمہِ محرم پٮ۪ٹھٕ نٔیمِس محرمس تام اوس ساروی کھۄتہٕ زیادٕ ژٮ۪ل۔ سُہ کوٚرُکھ برداشت، مُشکِلات تہِ کٔرِکھ برداشت، تَمہِ خٲطرٕ تہِ تۄہہِ سارنٕے ہُنٛد شُکریہ، یِمو تِہِنٛدِ کُنہِ تہِ رٔنٛگۍ یَتھَن خدمت انجام دِژٕکھ، چاے رٔنٛگۍ، بَتہٕ رٔنٛگۍ، سورُے۔ بہرحال، اَمیُک اجر دی پانے صدیقہ شہیدہ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ راتُک اطلاع وَنہٕ بہٕ بیٚیہِ اَکہِ لَٹہِ، راتُک اطلاع یُس مےٚ تِمن اطلاعیہ دیُت مجلس متعلق، راج محلہ دندوسہ۔ چونکہ سُہ چھُ چایِچ مجلس، تَوَے پیٚو مےٚ زیادٕ وَنُن۔ راج محلہ دندوسہ چھِ أکۍ بندے خۄدایَن چاے تھٲومٕژ۔ 6 بجہِ لگہِ میٲنۍ مجلس، مگر چونکہ مےٚ برونٛہہ آسہِ ذٲکِر تہٕ یِم تَتہِ مرثی پَرَن، غالباً 4:30، 5 بجے لگہِ مرثی۔ کیٛاہ لگہِ؟ 4:30، 5۔ سۄ چھےٚ پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ 6 بجہِ، یعنی شبِ شُرٲہِمہِ دِگرَسبٲگۍ، 15مہِ دِگرَسبٲگۍ۔ بیٚیہِ اَکہِ لَٹہِ تمام مومنیٖنَن اَتھ مجلِس منٛز شرکت کرنُک دعوت چھُس دِوان۔ پٔرِو صلوات۔ موضوعِ سخن یہِ کینٛژھا اوس، سُہ اوس سُہ گرٕ یہِ اسلام یژھان چھُ۔ اسلام چھُ یژھان اکھ گرا گژھِ آسُن تیُتھ، ییٚتہِ مومن نیرن پرورش لٔبِتھ۔ یہِ کوٚر مےٚ عرض، گرٕ ییٚلہِ صحیح آسہِ، گرٕکۍ افراد ییٚلہِ صحیح آسن، ییٚلہِ پتہٕ تِم معاشرس منٛز نیرن، معاشرٕ بنہِ سورُے صحیح، تیٚلہِ ییٚلہِ گرٕ صحیح آسن۔ ییٚلہِ سانٮ۪ن گرن ہٕنٛز بُنیاد صحیح گژھِ، بہتر گژھِ، مذہبی بنہِ، اسلٲمی بنہِ، معاشرٕ اسلٲمی۔ شبِ بٔہمہِ کوٚر مےٚ عرض، تہٕ راتھ کوٚر مےٚ عرض اولاد سٕنٛدۍ حقوٗق۔ تہٕ آز کرو کینٛہہ اشارہ ہم اولاد یا کورِ ہٕنٛدۍ حقوٗق تہِ، تہٕ بیٚیہِ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق۔ یہِ اصلی اہم مسلہٕ چھُ۔ دُنیاہَس منٛز چھُنہٕ بیٚیہِ کانٛہہ حقاہ تیوٗتاہ، یوٗتاہ مٲلِس ماجہِ ہُنٛد حق چھُ۔